الشيطان الرجيم بسم الله الرحمن الرحيم من عمل صالحا من ذكر أو أنثى وهو مؤمن فلنحيينه حياة طيبة ولنجزينهم أجرهم بأحسن ما كانوا يعملون صدق اللہ العظیم۔ میں ماجد بیوں ونستہ ایسو توی بوزن حضرت مولانا شمائل عبداللہ صاحب ندوی بصیرت افروز بیان بوزو تو یہون حالات حاضرہ کے متعلق موجودہ یس دور چھو وینکنک یس وقت چھو ات منزل رائے محنون سے کیا سلوک چھو کرنو تو اسلام کیا چھو چاہتن دنیا ویر کیا چھے امس رائے محمد سے حالات کرن تو اسلام کیا چھو چاہتن اسلام کیا چھو ونن یہ ویس حسین حضرت ونن البتہ فرق چھو یہ بتون یہ خواہ فرق چھو یہ تیون یمو ون پنی زبان مزن اردو مزن تیتیاٹ ونوک شاید کہ سوئی موج تو بین اس گامن تو دیہاتو کیٹ آمد تو من آس میں اوڑش ہوا کے لزمس کی یہ کیا چاہن والا یہ میں کاتوان کو پنی مادری زبان اس گارش کاتشا گارش زبان اس ایشہ یا زبان مزن بوت توی کاتشو کرن بس یہاں کرم توت منتقل بیچن خاص کیا کرنا میں پر آیت کریمہ من عمل صالحا من ذکر او انسا وهو مؤمن ماجد بھی دیزو کم انشاءاللہ اگر اس کم دیمو بوزو ریتیت انشاءاللہ فائدہ گئے سے صرف بات کھانا تو جلسس میں زینہ بناؤں خاطر چھوڑ یون یہ چکات بوزے کیا نہ کیا فائدہ گئے گسن ایسی ہوتی ہے خدا صوب چھوڑن قرآن کریم اسمازن من عمل صالحا من ذکر او انسا وهو مؤمن فلنحيينه حیاة طیبہ جوستی کا رت اعمال کرے جوستی کا نیاک اعمال کرے جوستی کا نماز پڑھے رائے مہنو ایسے یا مرد مہنو ایسے پولز وینی حلال کھئے حرام نش بچے حیا کرے شرم کرے پرد کرے اپس ون کیا تینا غیبت کرنا کیا تینا چگلی کرنا کیا تینا حسد کرنا کیا تینا کیسون حق دبائنا کیا تینا کیسون داسمان کیا تینا بے کیا کرنا غلط کیا تینا خدا صوب چونن فَلَنُحْيِيَنَّهُ حَيَاةً طَيِّبَةً امس خسد دنبو دنیاوی بہترین زندگی دنیاوی بہترین زندگی کیا دیمس دبن اگر یہ نمازی بنی موج دیندار بنی دین پرددار بنی دین پوز منن واج بنی دین حلال کھمن واج بنی دین گرگن سے رزق کٹ کرن واج بنی دین دبن امس ایسی گرس مزن چین تو سکون ایسی امس گرس مزن امسین ذاکینت گرس مزن تکلیف کیا تینا اپنی رین سے خاندار سے طرف آسس نکا تکلیف اولاد سن طرف آسس نہ ادکان تکلیف حشت غیر سن طرف آسس نہ ادکان تکلیف
किस गड़ जिस गड़ की ये न्याक बनी मौज न्याक बनी दी सालेह बनी दी मन अमिल सालिकन मिन ज़करिन औ उन्सा व हुवा मुमिन फलनुहयिन्नहु हयातन तय्यबा। जिस गड़ ये न्याक बने नमाजी बने कुरान खान बने दीनदार बने मुत्तकी बने पोज वनन वाज बने बा वुजू रोजन वाज बने बा गुसल रोज वाज बने हाँ सोरी क्या अगर अमिस आस दपन छु खुदा सोर दवन अमिस बनबो बनाओ तो सुन गार तो जन्नत का नमूना बनाऊंगा अमसुन गार में जन्नत मोल अमसुन गार वोल ते आस अमिस मोहब्बत करन वोल शुड़ ते आस अमिस मानन वोल हशोर ते आस अमिस मोहब्बत प्यार करन वोल तुम ते आस अमिस कदर करन वोल। और अगर अब उलट करो अगर मैं सान मौज तो सान दीनदार बन क्या बेनमाजी आसे बेहया आसे बेपर्दे आसे बेशरम आसे उसकी ज़्यादत कत आसे अपुज आसे गिबत आसे चुगलखोरी आसे बे बलद बलद तरह तरह की बीमारी अगर अमिस आसे खुदा सोच दपन तम से जिंदगी हसा कर वो तंग अगर क्या कर मैं उसकी जिंदगी को तंग करूंगा तंग ठुकस करे जिंदगी किस कैसे तंग दबन उसकी औलाद उसकी नाफरमान बनेगी शुरू करने नाफरमान गर्बोल ऐसे नाफरमान हशोर ऐसे क्या कहते 57 में अमिस ऐस की दरस मजन चैन तो सुकून काफी न सुखेज आज चे ऐस वचन पन्नन गरन मजन ऐसी वचन हक हमसाय गरन मजन सायन माज तो भी आमाल को छोड़ दिया है नमाज दिसक त्राए कुरान दिसक त्राए नेक अमाल दिसक त्राए अपुन शवनन हराम चत्यावन सूर करे गीबत करे हसद करे चुगली करे बेहया बने बेपर्द बने कल नंगे ऐसे लिबास तागिन तुत खुदा सोबई पना हाँ तक आस वालज करता तंग आस क्योंकि बुचुस वनन बिल्कुल तक जबान मजन या जबान मजन तो एक तक समझ मजी ये तीर्थ अगर सवे मद यम ला इलाहा इल्लल्लाह मुहम्मद रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम पोड़ यमिस माज नाव आसे ज़ैनब यमिस माज नाव आसे आयशा यमिस भी आस नाव फातिमा यमिस भी आस नाव रुकैया यम नाव आज इस गड़ मौज तो भी इस गड़ यम बेहया बना कल नंगे पकड़ हाँ पलो लगे के तुम दूर से थी लग पता ये क्या है पता की लगनी चा मुसलमान कोर कि गैर मुस्लिम कोर पता की लगना खुदा सौब से दबन हम उनकी जिंदगी को तंग करेंगे तंग के तित परेशान कुन बनाओ हम तिरसुन जिंदगी की 50 दपन वो दर दर की ठोकरें खाएगी चुना अदगसन जो औलाद भी नाफरमान के साई माश दौड़न कहती पीर सोबस निशा पीर सोबस निशा दौड़न हज सोबस निशा दौड़न माज बचस गोम क्या ये रात शंगन क्या ये दुद चवन क्या ये बनो बोड़ स्कूल से नारान अमिस सबक याद गसान याद कर सह याद रोजन क्या शिकायत गर वोल रातस अड़ी कटा दोहस तुसान लायन चुम हशन ये करान हिहोर ये करान मे गरस मजन अजाब अजाब मैं माज तो भी अवुक इलाज पीर सोबस निश क्या अवुक इलाज हज सोबस निशन क्या अवुज इलाज धुणन तो तवीजन मज क्या माफ कर मैं माजो तो कुरान दिखमु त्राय तो दिसो नमाज त्राय तो दितु पर्द त्राय तो बनो बेहया पु दपन गरस मज ग सुकून यून कोच पकन किचन किचन चल निशन खुदा कर माफ यह से जिंदगी मजन जात नमाजी छन यह से जिंदगी मज जात पर्दे छन ये खुद बेहया बदतमीज और बेहया के ये मन लुकन निशो तो दौड़ा वो आपके जिस्म से फायदा उठाता है वो आपके हुस्न से फायदा उठाता है सोचो तो इन्हें पैसों से फायदे तुलन तो इसको गसर तुमने अल्लाह को छोड़ दिया खुदा सौंप दितो तो इतराए कुरान दितो तो इतराए पर्द दितो तो इतराए ये बका जो तो करम तो इस गरस
عذابا شُر تہِ بنیو نافرمان گرمول تہِ بنیو نافرمان وۄنۍ چھُ دڑن فرمان بردار گژھِ بنُن ریوٗن گژھِ فرمان بردار بنُن شُر گژھن فرمان بردار بنٕنۍ ہاں ہشور گژھِ خۄش روزُن اتھ کِتھن دورن کورِ چھو تُہۍ تِتھٮ۪ن تِتھٮ۪ن چٲلن تہٕ تِتھٮ۪ن تِتھٮ۪ن نفرن نِش اللہ کی قسم یِہٕنٛدِ ڈر بنے تُہنٛدیو پونٛسو سۭتۍ تِہنٛدٮ۪ن گرن منٛز واتنٲیِو تُہۍ دہ دہ کٹھ واتنٲیِو تُہۍ تُہنٛدٮ۪ن گرن منٛز واتنٲیِو تُہۍ پونٛسن ہٕنٛدۍ پونٛسہٕ واتنٲیِو لیکن تُہنٛدِس گرس منٛز آو نہٕ سکوٗن کینٛہہ تہِ نہٕ تُہنٛدِس گرس منٛز آو نہٕ چین کینٛہہ تہِ نہٕ کیازِ علاج اوس نہٕ تٔمِس نالایکس نِش کینٛہہ تہِ نہٕ چٲلس نِش اوس نہٕ علاج کینٛہہ تہِ نہٕ حٲجۍ صٲبس نِش چھُنہٕ علاج کینٛہہ تہِ نہٕ علاج کتہِ چھُ آمُت من عمل صالحا من ذكر او انثى وهو مؤمن فلنحيينه حياة طيبة خدا صٲب چھُ وَنان میٲنۍ بندی او ماجہِ اے بیٚیہِ ول اگر سُہ چاہان چھِ چٲنِس گرس منٛز گژھِ سکوٗن یُن چٲنِس گرس منٛز گژھِ چین یُن چٲنِس گرس منٛز گژھِ ہر اکھ گژھِ چٲنۍ شُرۍ تہِ گژھن رٕتۍ بنٕنۍ ژٕ کیٛاہ کر من عمل صالحا ژٕ کر رٕتۍ اعمال رٕتۍ اعمال کیٛاہ گٔے نمبر اکھ ژٕ بن ژٕ حیا دار بن ژٕ با پردٕ بن ژٕ با شرح بن ژٕ عائشہ سانہِ ماجہِ کیٛاہ چھِ خدا کٔرۍزیو معاف خدا مےٚ کٔرۍزیو معاف حالات چھُس بہٕ وٕچھان پننِس معاشرس منٛز اللہ کی قسم خاندر چھُ گژھان أکِس کورِ أکِس بچہِ چھِ یہِ وول گژھان خاندر چھُ تٔمۍ سُنٛد کران وہی سے آغاز ہوا اس سے پہلے بھی لیکن یہاں سے آگے کی زندگی اتر برونٹھ زندگی ونو بہ تۄہہِ کیٛاہ چھُ تِژھ گرِ کوتاہ چھِ أسۍ خدا صٲبس ناراض کران أسۍ چھِ لیکھان شادی کارڈس پٮ۪ٹھ النکاح من سنتی اور برونٹھ چھِ لیکھان بیاکھ مگر افسوس سُہ چھُنہٕ لیکھنٕے نہٕ اگر سُہ بیاکھ جملہٕ تہِ یی نہ لیکھنہٕ پھر مزاق ادٕ چھُ مزٕ یوتانہ لیوٚکھ آسہِ النکاح من سنتی نکاح چھُ نبی صٲب دپان میٲنۍ سنت بڑے دڑلے سے ہم کہتے ہیں نکاح کرنا نبی کی سنت ہے میرے بیو میں ماجو اتن برونٹ چھُ بیاکھ لفظ اکھ بیٚیہِ جایہِ ونان من رغب عن سنتی فلیس منی جس نے میرے کسی بھی طریقے سے بے رغبتی کی یم یستی کا کام میان طریقے خلاف پر نبی پاک صلی اللہ علیہ وسلم فرمان وہ میرا امتی ہے کہ نہیں نبی پاک چھُ ونان سُہ چھُ وۄنۍ نہٕ نِوان أسۍ چھِ خاندر کران سٲنۍ موج تہٕ بیٚنہِ یِژھ گرِ سانہِ بیٚنہِ خاندر چھُ آسان کیٛاہ حالات چھِ آسان کۭتیاہ کوتاہ پونٛسہٕ چھِ خرٕچ کران بے حیائی کۭژاہ فحاشی کۭژاہ اُریانیہ کۭژاہ کیٛاہ کیٛاہ چھُ اتٮ۪ن گژھان خیر مختصر اتٮ۪ن برونٹھ یِژھ گرِ یِم وٲلۍ صاحبِ اولاد چھِ بنان نمبر اکھ چھنہٕ أمۍ سٕنٛدِ زندگی منٛز نماز کینٛہہ تہِ نماز برونٹھ چھُنہٕ أمۍ سٕنٛدِ زندگی منٛز وضوٗ کینٛہہ تہِ نہٕ نماز علاوہ چھُنہٕ أمۍ سٕنٛدِ زندگی منٛز أمِس غسل کینٛہہ تہِ نہٕ أمِس چھُنہٕ پتہ کہِ نہٕ میٛانہِ ماجہِ میٛانہِ بیٚنہِ غسلس منٛز کۭتیاہ فرٲیض چھِ أمِس چھُنہٕ پتہ کہِ نہٕ وضوٗہس منٛز کۭتیاہ فرٲیض چھِ أمِس چھُنہٕ پتہ کہِ نہٕ مےٚ بچہِ سٕنٛز تربیت چھِ مےٚ کرٕنۍ بہٕ کۭتیاہ کرٕ أمِس بچہِ سٕنٛز تربیت أمِس ماجہِ بیٚنہِ چھُنہٕ پتہ کینٛہہ یِژھ گرِ یہِ بیٚیہِ صاحبِ اولاد چھِ بنان یِژھ گرِ بچہِ چھُ أمِس یِوان بچہ اس کی گود کے اندر أمۍ سٕنٛز کھۄنہِ منٛز یِژھ گرِ بچہِ چھُ یِوان نبی پاک صلی اللہ علیہ وسلم فرماوان کہ ماجہِ ہٕنٛز کھۄن چھِ بچس کۭژاہ گۄڈٕچ درس گاہ ماجہِ ہٕنٛز کھۄن چھِ بچس کۭژاہ گۄڈٕچ درس گاہ مدرسہٕ الف با کیٛاہ چھِ کتہِ یہِ ماجہِ ہٕنٛز کھۄنہِ منٛز اتہِ پٮ۪ٹھٕے چھُ یہِ ہٮ۪چھان اورٕ بنان بوٗزِو میٛانہِ موج تہٕ میٛانہِ بیٚنہِ بوٗزِو یہِ اگر میٛٲنۍ موج یِژھ گرِ بچہِ أمِس برونٛٹھ کَنہِ چھُ یہِ چھےٚ کلہٕ نٔیی بچس دۄد چاوان بیٚیہِ وضوٗ چھِ بچس دۄد چاوان بیٚیہِ غسل چھُ بچس دۄد چاوان ایک پاس چھُ موبایل فون لٔگِتھ تتھ منٛز چھِ فٲحِشات لٔگِتھ اُریانیت لٔگِتھ بے حیایی چھِ لٔگِتھ فِلم چھِ وٕچھان ویٖڈیو چھِ وٕچھان تِتھَے کٔنۍ کلہٕ نٔنۍ گٮ۪وان گٮ۪وان اکھ دورہ اوس سُہ تہِ سٲنۍ ماجہِ آسہٕ پننٮ۪ن بچن دۄد چاوان دۄد چاوان چاوان آسس کیٛاہ سُہ لٲر دِوان کیٛاہ آسس کران ہۄلناوان آسس اللہ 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 ٲس موج کران
تمس بچ سندس دلس من اللہ اللہ کی ضرب گن مزے واتن سہ بچ تتھے کی برونٹ بنان ماجہن تو خدا صوبن فرما بردار بنان وی کن میری ماج ہاں کل نہیں بہ گزر بہ گزر گیون بوزن بوزن اور زیوتن گیون ونن ونن پنس بچس دود چلاوان چاون چھس دود میری ماجہ ژٕ سوچ ذرا پگہ یوتانہ یہ بچہ ییٚلہِ بوٚڑ بنہِ ییٚلہِ یہِ بوٚڑ بنہِ یہ بنہِ چون فرمان بردار یہ بنہِ خدا صٲبُن فرمان بردار کتھ انتہِ نہٕ ییٚلہِ گۄڈٕچہِ درسگاہس منٛز أمِس بچس آو سبق دِنہٕ چاہے کھنہِ منٛز بے حیا کل نئی دِتھس دۄد تمیُک اثرات گٔے أمِس بے وضو دِتھس دۄد تمیُک اثرات گٔے أمِس گیون بوزن بوزن چاینایتس دۄد تمیُک اثرات گٔے أمِس منتقل پگہ ییٚلہِ بوٚڑ بنان چھُ یہِ بچہِ دپان چھا کینٛہہ مولوی صٲبا حاجی صٲبا دِتس کینٛہہ دُرُڑِ أمِس چھُنہٕ سبقٕے یاد گژھان ماجہِ یُس ژےٚ سبق پرنایتھ ٲسۍ نہ کھۄنہِ منٛز أمۍ سٕنٛدِس دِماغس منٛز چھُ سۄے سبق بیوٗٹھمُت وۄنۍ قرآنُک سبق وسے نہٕ أمِس کینٛہہ تہِ نہٕ حدیٖثُک سبق وسے نہٕ أمِس کینٛہہ تہِ نہٕ اگر ماجو تہٕ بیٚیو تُہۍ چاہان چھُو آز چھنہٕ ہر اکھ موج پریشان ییٚلہِ بچہِ یہِ بوٚڑ بنیو کہِ نہٕ یہِ بالغ بنیو چاہے کوڑ آسن چاہے بوٚکُت آسن ییٚلہِ یہِ بوٚڑ بنیو یہِ کیٛاہ چھُ موج چھُ پریشان باب چھُ پریشان اتھ کتہِ ہتو بوٚکُت ہسا چھُ گژھان بازر یہِ چھُنہٕ اورٕ یِونٕے نہٕ رات چھُ کُنہِ 12 بجہِ کُنہِ 1 بجہِ بابس چھنہٕ جُرات تہِ نہٕ ہٮ۪مت چھنہٕ بابس پننس بیٚکِس پرژھنس کِژن ہتو ژٕ اوسُکھ کتہِ وُنِس تام راتٕے 12 بجے ژٕ اوسُکھ کتہِ وُنِس تام ماجہِ چھنہٕ جُرات یِوان معاف کٔرزیو مےٚ بیٚیہِ تاوٕ ماجہِ چھنہٕ جُرات یِوان کوڑ ژےٚ موبایل فون رٹان سۄ چھِ کتھ کران مگر ماجہِ چھس نہٕ جُرات یِوان کینٛہہ تہِ نہٕ سُہ پرژھ پننہِ بچہِ پرژھس کیٛاہ پرژھس اے بچہِ ژٕ کٔمِس سۭتۍ چھکھ کتھ کران جُرتٕے نہٕ چھنہٕ جُرات ماجہِ یہِ جُرات کیٛاہ چھِ نہٕ ژےٚ آز مٲلِس کیٛاہ چھُنہٕ یہِ جُرات آز سُہ چھُنہٕ ہٮ۪کان پننہِ بچی پرژھِتھ ماجہِ چھنہٕ ہٮ۪کان پننہِ کورِ پرژھِتھ ژےٚ فونس پٮ۪ٹھ چھکھ مگن یہِ کٔمِس سۭتۍ چھےٚ سُہ کتھ کران اگر یہِ پرژھان تہِ چھس برونٛٹھ چھس کوڑ وتھان دپان چھس ژٕ بیٚہہ ژھۄپہٕ کٔرِتھ شٔنگِتھ بیٚہنٕے چھُے نتہٕ نیر پنٕنۍ کٲم تہِ کرنہٕ بہٕ ییٚمِس سۭتۍ کتھ کرٕ تٔمِس سۭتۍ ژٕ کیٛاہ چھِ اتھ منٛز ماج چھِ لاچار ماج چھِ بے بس سۄ چھِ صرف ادٕ وۄدنٕے یوتاہ خۄدایس یہِ کیٛاہ گوٚو ماجہِ یہِ اوسُے ژےٚ بچپنس منٛز وۄدُن یِژھ گرِ یہِ کوڑ چٲنۍ فرٛینڈِ منٛز اوسُے تِژھ گرِ اوسُے ژےٚ وۄدُن یہِ آز چٲنۍ وۄدنُک چھُنہٕ کانٛہہ تہِ پاو ہاں آج یہ آخر قیامت کی نشانی میں سے نشانی آپ علیہ السلام سے صحابہ رسول صلی اللہ علیہ وسلم پرسوس یا رسول اللہ قیامت کب آئے گی کارگی قیامت نبی صحابہ ونس قیامت کارگی اب چھونے میں پتہ کیا تینا البتہ جتانا چھون پتہ کہ بھائی قیامت نشانی کیا آسر جب ان لوگ صحابی یا رسول اللہ ونتو قیامت نشانی کیا چھے نبی پاک صلی اللہ علیہ وسلم وہ قیامت نشانی و منش آت نشانی یہ تھی انتری الامت ربها موج خسا زنی پاد کر تیوت شور تیوت اولاد جس ماج تکر حکم چلائے جس ماج تکر آرڈر چلائے میلس تکر آرڈر چلائے تیوت اولاد کر پاد عائشہ سے علامت پور گمز عائشہ کوڑ آسر ہاں کرسی تکر بھی ماج دپن ماج میں کس بناو یہ کیوں میں کس بناو یہ سن میں کس بناو یہ چائے میں کسی یہ آسن ماجد سنی گوبر ماجد سو انزن ماجد سو کر یہ کوڑ چھ آسن زن تٹھن زنگ بھی اور آڈر کو حکم چھ پلاؤں چلاؤں پانی ماجد کی کر یہ قیامت کی نشانی یہاں چھو دسن آج یہ کیسے تو میں وہ شروع مزائی ماجد سے کرت نے قدر پانی سے اللہ کے حکموں کو تو نے توڑ دیا نبی کے طریقوں خدا صاحب نے حکمت کے نبی رحمت صلی اللہ علیہ وسلم یہ طریق ایس تم کی پھٹوائے اول کہتی جس گھر کیا کور ایسے ہاں نکاح ٹائم جس گھر کیا حرب کرنے سے استعمال توبہ گیل کی بچی چاہیں گوڑ مز آوئی توبہ کیا کور رکھنے سے کرنے گی تیتے کیٹ کرتے ہیں تربیت یمو بزرگو ہاں یمو بزرگو یم چھنا بوزن ایس کا آت منزن ایس بوز ایس کا توارا کی یمو ونیو یمو کی کہ بھائی سین یم بزرگ ایس یہود اس ناو چھے گوان چاکے سو نبی رحمت صلی اللہ علیہ وسلم ساری بزرگوں میں ساری من بڑ بزرگ رحمت للعالمین صلی اللہ علیہ وسلم تہنز ماجب کر تہنز بہترین تربیت
تم سن خاندار تم سن درواجہ کر خود نبی رحمت صلی اللہ علیہ وسلم بہترین تربیت یہ کرو بہترین تربیت یہ موتی پہنے اولاد اس تربیت کر بچپن اس منظر ان کے اولاد اللہ کی قسم کامیاب اک بزرگا چھو بس مختصر کاتھون کو انشاءاللہ بکرکات ختم وہاں شو اصل بیان تو بوزن بوسو ایتی ذرا سبق کو بوزنا ہوں اصل بیان حاشو تو بوزن حضرت مولانا مفتی غلام محی الدین صاحب دامت برکات ہوں بیان تو بوزن مختصر اصل منظر کا چاہنوانا حضرت بزرگ جو آکسون جو ہم واقعش میں بورنو جس گئے تم لیکٹ آس زواقی چھے بادشاہ ہے بادشاہ چھو آپ مسلمان حکمرہ تیمیس لج بیس بادشاہ سے دیس جان بیس ملک کس بادشاہ سے یم بادشاہ کن سوچ پنن بکت فوجمون کمانڈر بنائے 10 سال سے یہ مسلمان بادشاہ سکو ایمس دو پہنچا 2 کے جنگ کرن تم دو اس میں ٹیلیفون زمان موبائل زمان اس میں کیا کی نا تم دو ایس یا چٹھ لکھن تو اس کی اطلاع وات ایمس واس بادشاہ کس اطلاع چون بکت ہسا ہاریو اس کو اس کافر غیر میں شکست دسنس چون بکت ہسا چو چلت آمد واپس گھر کسن بکوڑا بنا یہ چھو بادشاہ قسم پریشان مسلمان بادشاہ پریشان ہی کیا گو گرس من شو داخل قسم اچھس گرواجی پرسن بزو میرے ماجو تربیت اگر کرنا پنے اولاد سنز فرن جٹھے تو کیا حالات سے بنا جس گھر کی پنس گرس من داخل گو اچھس گرواجی پرسن بادشاہ کس پنس گروارس سو کیا سے پریشان چلو بچس تر سے کہتا پریشانی وجہ کیا چھے کیا شو کیوتا پریشان دکھی گمی کیا شو دبن میں سوزام لشکر پاؤں بھوکو سوزام کمانڈر بنائے میون لشکر ہارو اسلامی لشکر کی شکست ہوئی میرے بیٹے کی شکست ہو گئی شکست کیا خسا آئے تم واپس ام دروازی تکو ذرا بون کسن پچھ تکاون کلن کالی زور دون اپور شو پنی درگارس بادشاہ سر اپور شو سوانا میون بھوکو چھو جیتے ہو مجھ چھو ہارے ہو مجھ کے آتے ہیں یہ چیز دبن بادشاہ آج سے تم کا اچھا کرن دبن میں بیٹ یہ میں جاسوس ایس میں خبر واتنامن ویل ایس تم واتنائی میں تا خبر تم لگ ونن سار وی ونی ہے کہ چون بکو پسا چو ہارے ہوں سو کپیر سے ونن چون بکو چھو جیتے نون بکو چھو جیتے ہوں بس سب کرے سے آپ اس کا تیز ونن درواجی چس بے ونن بادشاہ سلامت میں نے تالکی تاجہ سو بیبو سے ونن چیلنج کرے نون بکت مر مگر خیر میں قتل کے لئے نون بکتی جیت تھی توڑا خیر تھی نہ قتل تھی نہ توڑا یہ تے دئی جوان بحث و مباحثہ گروان چھنون بادشاہ چھن مانن کیا تھی نا سوچتا پر میں ہارے ہوں چھو پوچھتا پر نہ جیتے ہوں چھو یہ تے آگ دو گو بے دو چھو بیاک آت نفرا یون یہ چھو ایتی پریشان درواجی نشان نفرا چھو واتن آتی جس دن بادشاہ سلامت مبارک چھو دن تاوکو مبارک دبن تمہن بکت حسا جیتو وہ اسلامی لشکر کا کامیاب کرت حسا آو واپس گرم حسا جسن شکست تم گار حسا چل سیر یہ چھو پریشان بادشاہ نوگی کیا گو یا وہ میں داغو بنداہو زنہ خبر واسنائی چون بکت حسا چھو حرامت سو حسا چھو بانو لشکر گھر تو سب کپیر چھو بولن وہی کر نسا چھوان بکت حسا چھو جیتو من تو پول چکا ونن دبن پوز حسا چھو بولن دبن کتیر کیا گو دبن چینس لشکر استل کراؤ ہمو گارو حملہ چین بکت حسا کیا کراؤ ذرا وہ چال بدلائی تمو ذرا آئے پات گیسد کرو واپس تمن تکن حملہ دشمنن تکن ان کو ختم کر دیا جنہوں نے اطلاع دی تھی بادشاہ کو شکست کی تمہوں نے ایسے بوڑیوں کوئی وہ چیز کو دیکھا تھا اس کو لیکن یہ دوسرے مخبر نے اصل خبر دے دی کہ تیرا بیٹا کامیاب ہو گیا یہ ایم ون کہ چلو خبر تو الحمدللہ اچھی ہے میرا بیٹا کامیاب ہو کر کے آ گیا ہے یہ حض کا چھپوز مگر میں درواجی کے ایم ون ایم سنز انٹیلیجنس تو ساتھی آئیش ہے بھائی بادشاہ چھوز
मैं छुन पता मैं दरवाजे कितना को पता अमिशा ब्याका वाटनावन वोल एम को बनी दरवाजे निशान वनन चोस हाँ माजो असल काच वनन चोस दबल सुमंत मैं बंदा को भूहो जमीन बोल की चोन लश्कर चो हारेओ चोन बोको चो हारेओ मगर से मोन उतने क्या तेना सुनो जगह बंदा नोन बोको फेंकने भरती ने क्या तेना सुमंत में चेक किया अच्छी पता चेक किया लगा हुआ पता वो क्या कर सोन बोको जीता मगर से कितने लोगों पता सोन बोको जीता दावन बादशाह सलामत मैंने शन काम की फौज मैंने शन काम की मुखबरी काम खबर दिन वाल शुन काम की हाँ मैंने शास का सच में करमस दबन क्या सच करमस दबन जिस गई ये बच्चा आया दुनिया का समझन जिस गई मैं फन मंज ओस तितकार चुन बेवुजू चुन में पन्निस बच्चस दोन चोम किया थे माजो भजो क्या चसो बादशाह सन दरवाजी दबन अत जमानस मंजन अत जमानस मंशना युद्धाल ये दोद चवन ओस बेवुजू छमस न दोद चोम क्या तेना कल नहीं छमस न दोद चोम क्या तेना ये दे क्या युद्धाल ये नोन दोद ओस चवन मैं चुनो युद्धाल हराम को तो छोड़िए दपन किसी बादशाह की तरफ चोन पॉस ओस ना सुख चुनो मैं चोम क्या तेना बॉस पाने कतन आसस कतित युस पास ओस बनन ओस क्या चीज स आसस तुनन सु पास युवन ओस ताकत ओस नेबर युवन क्या अनन क्या स आसस खावन तब हलाल रोजी गई में यार मजान तब से बनो दूध सु दूध चो में पन्निस बचस तब से क्या गो दूध चो में बावुजू दूध चाय में कनस्टेट और पर्द नमाज पढ़ी चाय में दूध तो युस येर मजन जाओ से नोन दूध बनो पन्ने अठोत्तर में मेहनत हलाल गिजा खेने सोई गिजा हलाल गिजा खेने पन्ने बच्चा मैं आज पूर उम्मीद अगर जिस बच्चा जिस बच्चा तरबियत में गिटार कर फन मजन वो बच्चा कभी नाकाम नहीं हो सकता ये मेरा एतकाद था ये मेरा यकीन था ये मुझे इतना मुझ पर आज़मियत ऐसा मुसम्मम था मुझे था कि भाई मेरा नोर बच यकीन है कार बस यह है था मैं माजो तो भियो अगर कोई चाहन छो सेन बचती गसन हारिन कुंज मैदान मसा तुम गसन इम्तिहानन मस फेर गसन क्या तेना तुम गसन पाखराजिन क्या तेना तुम गसन चूर बनिन क्या तेना तुम गसन बदमाश बनिन क्या तेना तो ये क्या करो अपनी जिंदगी अंदर करो तब्दीली अपनी जिंदगी अंदर इनकलाब आज सोन जालसो चुको वन्नानो ये चुनो कि तो अन्नाओ साईं पढ़ से पैर दम से तो एक ऐसा yiyo तो एक बजू ये सोदर इमन कोड़न की तकाई जिम फारिग गई ये चटर हाँ बे मदरसों वाले आज के बात वगैरह बनाओ सुध खेमत नियारो ना ये चुनो तातन दिन मकसद क्या केना सोर मकसद चु ये सिर्फ याव जालसो किए कि तो एक करो अपनी जिंदगी के अंदर तब्दीली तो एक करो अपनी जिंदगी के अंदर इनकलाब बदलाव ताकि तू शुरू बना करना पड़ता नबी रहमत सल्लल्लाहु अलैहि वसल्लम ने हदीस है साई माज करें बदलाव पन्ने जिंदगी में मसा तब्दीली अगन पन्ने जिंदगी में मसा वरना सख्त हालात से माज तो भी सख्त हालात नबी पाक सल्लल्लाहु अलैहि वसल्लम साई माज क्या छे कि हम जाओ छन दोस्त के आते हैं गिबत हमारी माँ बहनों के अंदर गब्त वुनकन तर्जो माफ पतन मगर ऐसे न क्या भी थोड़ योर की मन जैसे नहीं मैं ताकत लेके हाँ गिबत हसद चुगलखोरी बेदीनी की तमाम वजूहात में से बेदीनी अगर जिंदगी मज आसना ये चीज आसना दीनदार बनो नमाजी बनो नबी पाक सल्लल्लाहु अलैहि वसल्लम जो फरमावा या माशरन निसा ए रैमनो खुदा सोब नबी पाक सल्लल्लाहु अलैहि वसल्लम चोनो ए रैमनो मैं हसा वो चो तो जहन्नम मस सार में मंजार नबी पाक सल्लल्लाहु अलैहि वसल्लम जो फरमावा रैमनो मैं वो चो तो जहन्नम मस सार में मंजार रैमनो गसा रैमनो पुरसुस या रसूल अल्लाह इस केस का सो जहन्नम मस सार में मंजार नबी पाक सल्लल्लाहु अलैहि वसल्लम फरमो तो सिरना लाना तो जो बारा लान काम करा लान तो चौका अब वजह से
وَتَكْفُرْنَ الْعَشِيرَ گر ور سنز نافرمانی شکار بس یم زکات وانا کو تو وہی میں ونا اصل بیان تو بیاد بوز مون چلو کیا کہ مگر مختصر یم کات واس میں وانا ہاں آپ چوئی تو لانت کرن سائن ماج کیا ہمارے دپن چھ میون بکت ہسا گو میرے ودن چھ موج پٹن چھ ماسوز 10 ورن گون ماسوز 12 ورن گون 15 ورن گون ایکسیڈنٹ گوس لوڑ گوس وہی کہ خدا نہ ہسا میون ٹوٹ میون بکت ہسا میون خدا صوبہ سے پتہ نہیں کیا کیا ونا ماجے خدا صوبن اس چون بکت 8 ورن مزنیو 10 ورن مزنیو 20 ورن مزنیو یہ خدا صوبن چھنا قصور کانتے نا یہ قصور چھ ماجی چون اس گھر سے زہار روسی خاصر جس گھر سے بے دین آسا خاصر جس گھر کیا آسا کرن سو ذرا اوسی لکی چون بچ کیے کرن ہاں چو آسا خونن اوہ دپن بے ایتا گئے وہ کرمان بس اس لفظ آسا سے استعمال کرن تاو باتو دیتے خدا صوبن یہ دپن ماجی وینکن سے زہار وینکن نمین وہ یہ اولاد کیا کہنا جس گھر سے مس بچے سے پیار آسی محبت آسی جس گھر تران بچون بچے پاتی ہے بچے مارس مازو آنکھوں کی ٹھنڈک بنتا ہے 8-10 میرے جون پانچس خدا صوبن مس بچے سکولا تو او وجہ سے چکے بساف صلی اللہ علیہ وسلم اے رحمانیو تو ہندر لان تان کرنے کی بنا پر تو ہندر یک کرنے کی بنا پر بے حیائی کرنے کی بنا پر تو یہ حسا وچھو میں واری آ جہنم اسمسا بے چھپانے شوہر کی نافرمانی گر ورسز نافرمانی کرا دبر نبی رحمت صلی اللہ علیہ وسلم اگر کوئی منز کا پہلی دروازی صبح سے شام سے صبح اور پورے زمان برد ہوئے تو چیز خدمت کرو پاک کہ اگر کانسا ذرا کی کوئی کیا کرنی کرو تو چھو دپن گھر ویلس کیا میں وچھینی یا درس من ذات رو سب کے آنکے دے ہمیشہ وش میں تکلیف تھی یہ گھر کی دپن یہ برن چھو پاتا رحمت کے بجائے عذاب قدا بن گئے ماجو پہنے درور سوچو ذرا تمن حالاتن منشو یہ کمناوا کم پریشانی چھو یہ تلن کس تکلیف چھو یہ کرن پت اگر ذرا آس کیا غور بیون معاف گیسے مس دروینس کرن کیانتے نا امس گیسے نافرمانی گیسے کرن کیانتے نا پہنے اولادن جس تربیت کرو روک ہاں پہنے دارکن جس تربیت کرو روک خدا صوبی عبادت کرو نیاد بینو زندگی کے اندر انقلاب یاد اگر جن چیز آئے زندگی کے اندر اللہ کی قسم پاچھوں تک کے پیرس پر داؤں ضرورت کیانتے نا کیس چالس نیز دخلی ضرورت چلو کیانتے نا جود کرنا ضرورت چلو کیانتے نا دروڑ تیبیز کرنے چلو ضرورت کیانتے نا یہ خدا صوب بنن چلا لیکن مطلب بہترین زندگی پاچھوں تک بے کارنش کیانتے ضرورت خدا صوب دن عمل کرنش توفیق اس دن بدلنش توفیق کاتو وقتن سینس دل اس مزل اوز دن خدا صوب اس توفیق آمین و با علینا الا البلا ون دن کو انتہائی ادب و احترام کے ساتھ دعوت دیتا ہوں میں شہر سرینگر سے تشریف لائے ہوئے کشمیر سے انتہائی مشہور اور معروف مبلغ اور ناطقہ حضرت مولانا مفتی غلام محی الدین صاحب رحیمی کو دعوت دیتا ہوں میں اور اپنے مواعظ حسنہ سے امت کی یہ بیٹیاں امت کی یہ مائیں بیٹھی ہوئی کے منتظر کے لہذا انہیں مستفیض فرمائیں حضرت مولانا مفتی غلام محی الدین صاحب رحیمی